مےٚ چیوٚو اَکُے ترٛیشہِ دام، ڈاے دۄہ گٔے آدھا، مےٚ اوس سٮ۪س پٔتۍ کِنٮ۪تھ، مےٚ اوس کوٚب درٛامُت، یِتھ پٲٹھۍ اوسُس بہٕ پَکان تَمہِ ساتہٕ۔ بہٕ گوس کھڑا بحُکمِ خۄدایہِ سۭتۍ، اولیاء کرامن ہٕنٛدِ وساطتہٕ سۭتۍ۔ ییٚمی دربار گوس بہٕ۔ بَلنا کِنہٕ نہ؟ دوٚپنَس، تِم بَلن، یِمن شاہ کھسان آسہِ، یوٚتام ژٕ توٚت واتکھ۔ مےٚ چھےٚ جوے ییٚتہِ أنمٕژ، تہِ اَتھ کر کٲمہ، اَمہِ منٛزٕ آبہٕ ڈَبہٕ ہنا اَکھ، تِمن ترٛٲوزِ ترٛیشہِ قطرٕ ٲسَس منٛز، یِمن شاہ کھسان آسہِ، یِمن شاہ گوٚمُت آسہِ، تِم گٔے گژھنہٕ سۭتی۔ یِمن شاہ کھسان آسہِ، تِمن ترٛٲوزِ ترٛیشہِ ڈَبہ اَکھ، تِم وۄتھن مَچہِ نِندرِ زَن۔ سۄے جوے، اَتھ چھُ شفاعت، اَتھ چھِ زٕ صاحب اَتٮ۪ن أنٛدۍ أنٛدۍ بَسان۔ دۄن صاحبن چھُنہٕ اَتہِ تعمیٖر کِہیٖنۍ، تِم چھِ اَتھ أنٛدۍ أنٛدۍ اوسُد بٔنٛگہِ منٛزٕے بَسان۔ آبَس منٛز چھُ واریاہ شفاعت، یِتھ کٔنۍ واریاہَن نِش چھُ یہِ آشکار تہِ۔ جوگ واتان لوٗکھ یہِ ترٛیشہِ دام نِنہٕ خٲطرٕ، یہِ ووت طرفاتن یہِ آب، یہِ ووت ہارِ پربت یہِ آب، یہِ ووت دُنیاہَس یہِ آب، یہِ ووت دِلہِ بمبے یہِ آب۔ یہِ سوال کہِ ییٚلہِ اَسہِ اَمہِ برونٛہہ یُس پروگرام چلو ییٚتہِ، الحمدللہ تَتھ پٮ۪ٹھ روٗد لُکَن ہُنٛد تہِ واریاہ ماے محبت تہِ۔ کینٛژَن لُکَن اوس یہِ ووٚنمُت کہِ اَتھ ہسا چھُ یِوان آب ترٛاونہٕ، اَتھ ہسا چھُ یِوان، یہِ ہسا چھُ اَپُز اَتٮ۪ن، بِلکُل، بِلکُل، یا اَتھ منٛز چھُنہٕ۔ أسۍ رلاوو آب اَتھ، أسۍ رلاوو اَتھ آب۔ یعنی اَتٮ۪ن اَتھ کُلِس منٛز ہسا چھُ یِوان آب ترٛاونہٕ۔ أسۍ رلاوو اَتھ آب، أسۍ رلاوو۔ ضروٗری بَنان۔ انشاء اللہ الرحمن، آزمائش بھی کرو، آزمائش کٔر تہِ واریاہو، دُنیاہَن کٔر تہِ اَتھ پٮ۪ٹھ آزمٲیش، شفایہِ کٲمِل بَنیو سارنٕے، یِم تہِ آز تامَتھ یوٚت آے، ترٛیش نِیَکھ اَمہِ منٛز، تِمَن بَنیو شفاعت۔ پَتہٕ چھُ الف بے جیم دال، أسۍ ہٮ۪کو نہٕ تَتھ پٮ۪ٹھ کٕہٕنۍ گُلوسوز تھٲیِتھ، ییٚمِس مرضی آسہِ سُے نِیِن، ییٚمِس نہٕ مرضی آسہِ تٔمِس چھُنہٕ یورٕ زارٕ پار اَسہِ کَرُن کینٛہہ، ژٕ نہِ تہٕ۔ ییٚمہِ زیارت شریٖفٕچ توٲریٖخ تہٕ بیٚیہِ اَمہِ ناگٕچ اَتھ منٛز کیٛاہ پَزر چھُ تہٕ وادی کٔشیٖرِ ہٕنٛدیو طرفاتو پٮ۪ٹھ یور لُکھ یِتھ ییٚتہِ حٲضری دِوان تہٕ یَتھ آبَس صحیح استعمال کران چھِ۔ بہٕ اوسُس وقتہ کے سرمست مغروٗر، یہِ کیٛاہ کوٚرتھم تہٕ مےٚ مٔشرووُم سورُے غروٗر۔ مےٚ ترٛٲوٕم ہا عشقو چانہِ باپتھ یہِ پادشٲہی، ملامت رٔٹ مےٚ برسر چٲنی گدٲہی۔ ولو عشقو بہٕ ہاوَے مےٚ کیٛاہ کوٚرتھم، فراقچہِ شاخہِ سۭتۍ ذبح مےٚ کوٚرتھم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ ناظرین، یِتھ کٔنۍ چھِ پتہ چھِ وقتس سۭتۍ سۭتۍ چاہے سُہ بزمِ تواریٖخ چھا یا بزمِ ملاقات چھا، تۄہہِ تام یِم نِشست واتناونٕچ مُمکِن کوٗشِش کران چھِ تہٕ یِہوٚے کوٗشِش روزان تۄہہِ تام یِم پروگرام واتناونٕچ کہِ یِم تہِ وادی کٔشیٖرِ منٛز ولی کاملین چھِ، یِہٕنٛز حالاتِ زندگی، یِہٕنٛز توٲریٖخ، یِہٕنٛدۍ کرامات تۄہہِ تام واتناونٕچ بھرپوٗر کوٗشِش کران چھِ۔ ناظرین محترم، یِتھ کٔنۍ تۄہہِ پتہ چھِ، اَسہِ چھُ اَمہِ برونٛہہ اکھ نِشست چلومُت، یُس زن بزمِ تواریٖخ اوس، یُس زن اتھ پٮ۪ٹھ اوس، چھُ ییٚتہِ زن ناگ موٗجوٗد چھُ تہٕ ییٚتہِ زن زیارت شریٖف موٗجوٗد چھُ، زیارت شریٖف میٖر سید حسین سمنانی صٲب رحمۃ اللہ عیال موٗجوٗد چھُ تِہنٛدِ گرِ منٛز، یِم تِہنٛدِس گرس منٛز تعلق تھاوان ٲسۍ، تِہنٛدۍ کینٛہہ صاحب موٗجوٗد یتھ پٮ۪ٹھ علاقس منٛز تہٕ یُس زن ضلع کۄلگٲمِس سۭتۍ وابستہٕ چھُ۔ تہٕ یتھ منٛز زن اَسہِ یہِ درٕج اوس کوٚرمُت کہِ ییٚتہِ چھُ اکھ ناگ تہِ موٗجوٗد، آبس منٛز سٮ۪ٹھاہ شفاعت چھُ لبنہٕ یِوان۔ تہٕ سارنٕے دوستن ہُنٛد واریاہ زیادٕ ماے محبت تہِ، تہٕ تتھ منٛز واریاہن زیادن لُکن ہُنٛد یہِ سوال تہِ مزیٖد تہِ، یِم تَمِکۍ کینٛہہ سوال آز چھِ اَسہِ سۭتۍ ییٚمہِ زیارت شریٖفٕکۍ خٲدِم، ییٚمہِ زیارت شریٖفٕکۍ کینٛہہ ذمہٕ داران شخصیت تُہنٛدِس سکریٖنس پٮ۪ٹھ نظرِ گژھان، یِمن نِش کرو زاننٕچ کوٗشِش تہٕ زانو ییٚمہِ زیارت شریٖفٕچ توٲریٖخ تہٕ بیٚیہِ اَمہِ ناگٕچ اَتھ منٛز کیٛاہ پَزر چھُ تہٕ وادی کٔشیٖرِ ہٕنٛدیو طرفاتو پٮ۪ٹھ یور لُکھ یِتھ ییٚتہِ حٲضری دِوان تہٕ یَتھ آبَس صحیح استعمال کران چھِ۔ تہٕ پٔکِو کرو زاننٕچ کوٗشِش۔ السلام علیکم۔ وعلیکم السلام۔ میون اسمِ شریٖف چھُ غلام رسول گنایی، ژوگام دیوسر چھُس بہٕ روزان۔ بِلکُل۔ تہٕ مےٚ اوس تکلیٖف حظ 82 برونٛٹھ۔ 8 ؤرین اوسُس بہٕ مُبتلا تَتھ تکلیٖفَس منٛز۔ پَتہٕ درٛاس بہٕ اَمہِ تکلیٖف خٲطرٕ علاج ژھانٛڈنہِ۔ دُنیٲیی ڈاکٹرَس ژھُنُس بہٕ ترٛٲیِتھ، ییٚلہِ کہِ زَن علی جان ڈاکٹر اوس، آل اِنڈیا ڈاکٹر مشہوٗر، تٔمۍ تہِ کوٚرُس بہٕ واپسٕے۔ پَتہٕ آس بہٕ اورٕ واپس تہٕ وَدان رِوان ووتُس، مگر یِہنٛدٮ۪ن دامنَن تَل ووتُس۔ ییٚلہِ کہِ زَن پَتہٕ ویلی کشمیٖرَس پھیوٗرُس، رٮ۪تَس دۄن رٮ۪تَن آس بہٕ سٲرسٕے پھیٖرِتھ۔ 8 ؤرین منٛز، انشاء اللہ الرحمن، مےٚ چھِ وٕنکیٚس وۄمید کہِ بہٕ چھُس بیٚیہِ برقرار۔ مگر مِنت چھِ مےٚ گۄڈٕ خۄدایَس نبی سٕنٛز، تَمہِ پَتہٕ یِمنٕے اولیاء کرامن ہٕنٛز۔ تَمہِ پَتہٕ کیٛاہ واقعہ سَپُد؟ لاسٹَس چھُس بہٕ ووتمُت حظ، یَتھ ویلی کشمیٖرَس منٛز لاسٹَس چھُس بہٕ ووتمُت شُپیان آرہاما سید بہاؤالدین نقشبند صٲبَس نِش، انشاء اللہ الرحمن۔ تٔمی کٔر مےٚ دِلبٔری، تٔمۍ دیُت مےٚ واقعات ہٲیِتھ، خٲبۍ، از خٲبۍ رٲژ ہٕنٛز 2-2:30 بجے، انشاء اللہ الرحمن، ییٚلہِ کہِ زن تٔمۍ ظٲہری طور زن پٹہٕ مےٚ دیُتمُت چھُ۔ اتھ پٹس آو لیکھنہٕ جناب حضرت سید صالح سمنانی سۄپٹ دیوسر۔ بِلکُل۔ سُہ گوٚو یِہوٚے، ییٚتٮ۪ن بہٕ وٕنکٮ۪ن کھڑا چھُس، ییٚتھۍ چھِ وَنان سۄپٹ دِوسَر۔ یعنی دِوسَر چھُ اَتھ علاقہٕ، مگر سۄپٹ چھُ گام، ییٚتٮ۪ن بہٕ وٕنکٮ۪ن کھڑا چھُس، مُشتمِل، ییٚتٮ۪ن بہٕ وٕنکٮ۪ن حٲضِر چھُس۔ اِنشاء اللہ رحمان، ییٚمِچ زانکٲری چھِ یِتھ پٲٹھۍ۔ پَتہٕ کٔر مےٚ وارٕ وارٕ معلوٗم ییٚمِچ سوانحِ حیات۔ یِہٕنٛز سوانحِ حیات چھِ یِتھ پٲٹھۍ، یِم صاحب زاد چھِ آمٕتۍ یوت 774 سنہٕ ہِجری۔ 60 ؤرین ٲسۍ یِم ییٚتہِ بیٚہان کران، وۄتھان بیٚہان، اوکُن یوکُن پکان۔ اَمہِ پتہٕ کٔرٕکھ کٲمہ، 859 کِس دورس منٛز کٔر یِمو رحلت صحیح۔ مگر ہُمن 60 ؤرین منٛز کرِ یِمو ترٛےٚ کامہِ۔ اکھ کٲم کٔرٕکھ گۄڈٕنیتھٕے، یتھ ایریاہس منٛز اوس 1.5 کِلوٗمیٖٹرس مُشتمِل ییٚتھۍ جگہس اکھ گام بسان۔ اتھ گامس اوس ناو گاور۔ اتھ گاور گامس منٛز ٲسۍ زٕ قوم بسان، ٹھاکر تہٕ راٹھور۔ دۄشوے کٔرِکھ مُسلمان۔ ٹھاکرن منٛز ییٚمۍ کلمہٕ پوٚر، أمِس کوٚرُکھ ناو فیروز احمد۔ فیروز احمدن کوٚر نکاح، أمِس زاے ژور نیٚچوۍ۔ ژورن نیٚچوٮ۪ن ہٕنٛز بنے ژور اسامہِ، یتھ زن ٹنٛگہٕ پورہ کھڑا چھُ وٕنکیٚنس، سۄپٹ ٹنٛگہٕ پورہ، دوٗن 200 گرٕ گٔمٕتۍ ٹھوٗکر تیار، انشاء اللہ رحمان۔ أتھۍ پٮ۪ٹھ چھُ اَسہِ توقع، چھُ اَسہِ یِہوٚے کہِ انشاء اللہ رحمان یِمو یۄس تہِ کٲم ذِمہٕ ہیٚژ، سۄ ترٛٲوٕکھ نہٕ کرنہٕ بغٲر کینٛہہ۔ بِلکُل۔ مےٚ چھُ وَنُن یُتُے کہِ یِم ٲسۍ، یہِ ہسا یہِ، راٹھور، بِلکُل۔ راٹھورن ہٕنٛز ذات نی گورمنٹن تَمہِ زمانٕکۍ تبدیٖل کٔرِتھ، یِم زَن رٲتھٕر بنے۔ راٹھورن بنے رٲتھٕر۔ دوٚیِم کٲم کٔرٕکھ یہِ کہِ یَتھ لامڑِ بالَس پٮ۪ٹھ، یُس لامڑ گام چھُ، یَتھ وَنان چھِ أسۍ لامڑ۔ لامڑ چھُ مُشتمِل ترٛٮ۪ن حرفن منٛز۔ لامہٕ گٔے ذات، ماڑ گوٚو جگہ۔ أتھۍ لامڑِ بالَس پٮ۪ٹھ ٲس ذات اکھ بسان، یِم زَن لامہٕ ٲسۍ، لامذہب یِم ٲسۍ، تِم ٲسۍ بسان اَتہِ۔ اَمی لامہٕ بادشاہن ووٚن پننِس فوجس اَکہِ دۄہ، دوٚپنس، "ژٕ وَن سا، یَتھ سرِ مٲدانس منٛز اگر نہٕ از تامَتھ یہِ دٕہ کُنی جایہِ اوس، از کَتہِ گوٚو یہِ زہر، یہِ دٕہہِ رنٛگا بر آسمان کھسان؟ تُہۍ گٔژھِو نفر 50، نفر 100 اوٚتن، اَتہِ یِیِو معلوٗم کٔرِتھ، یُتھ نہٕ مےٚ کانٛہہ غنیٖم آسہِ آمُت دوٗرِ پٮ۪ٹھٕ، سُہ لاگہِ مےٚ پگاہ جنگ کرُن، تُہۍ دِیِو نظر اَتہِ کُس چھُ آمُت۔" یِم آیہِ، یِمو کوٚر ییٚمِس میٲنِس پیٖرِ کٲملس جناب حضرت سید صالح سِمنٲنِیَس، یِمو کوٚر أمِس گیرٕ أنٛدۍ أنٛدۍ بِٹھِس دٲیرس منٛز۔ اَتی پرٛژھیس، دوٚپیس، "ژٕ وَن سا، ژٕ کَتہِ پٮ۪ٹھ آکھ؟ ژےٚ کیٛاہ کٲم چھےٚ ییٚتہِ کَرٕنۍ؟ تہٕ ژےٚ کیٛاہ مقصد چھُے؟" دوٚپنکھ، "بہٕ آس سِمنانہٕ پٮ۪ٹھٕ، میون شہر چھُ سِمنان، مُلک چھُم عرب۔ بہٕ آس یوٚت، مےٚ چھِ ییٚتہِ لوٗکھ پرناوٕنۍ کلمہٕ۔" بِلکُل۔ کینٛژن جوانن گوٚو برطبع یِہوٚے کہِ یِم گٔے تھوٚد ؤتھِتھ، یِمو ہیوٚت کنہِ بُچھاڑ أمِس پٮ۪ٹھ کرُن۔ یُس اکھ کنجہِ لیٚمبیو بۄن کُن، أمِس گوٚو پاس بۄن کُن، گٔیَس حرکت۔ أمِس أکِس کٔنۍ تُلنہٕ آیہِ، أمِس گٔے نٔرٕے پتھ کُن روٗزِتھ۔ یِہوٚے حالہِ بد گوٚو یِمن، تِمو اَریو اَریو یِم پتھ کُن أرۍ أرۍ روزاے، یِمو نہٕ کنہِ ہُنٛد اِفشا کوٚر کینٛہہ، تِمو نی ہُم، یہِ ہسا یہِ، بیمار پتہٕ، واتنٲیِکھ تٔمِس لامس توٗرۍ، دوٚپہس، "تتہِ چھُ نفر اکھ بِہِتھ۔" تٔمۍ کوٚر نہٕ کِہیٖنۍ، تھوٚو سُہ اوس دُزانو پتھر بِہِتھ۔ تٔمِس ووٚن اَسہِ، "ژٕ کیٛاہ کرنہِ آکھ؟" دوٚپُن، "مےٚ چھِ ییٚتہِ کلمہٕ پرناوٕنۍ لوٗکھ۔" ہُمن کینٛژن نفرن گوٚو نہٕ برداشت یہِ کینٛہہ، تِمو ہیوٚت کنہِ بُچھاڑ أمِس پٮ۪ٹھ کرُن، تِمن کٔر خۄداین یہِ حالات۔ دوٚپنکھ، "اچھا، تٔمِس کیٛاہ سامان اوس؟" دوٚپنس، "تٔمِس اوس نہٕ سامان کِہیٖنۍ، البتہ اوس سُہ دُزانو پتھر بِہِتھ۔" لگہو بلاے۔ پتہٕ کٔر تٔمۍ کٲمہ، ییٚلہِ تِمن تٔمۍ یِہٕنٛز حالات وٕچھ، یِمو ہیٚژ کنٮ۪ن ہٕنٛز کٲم کرٕنۍ۔ امہِ پتہٕ اوس نظرِ مُبارک أمۍ سُنٛد توٚتام بر زٔمیٖن۔ ہُمو ییٚتہِ کنیا کنیا ہیوٚت اتھس کٮ۪تھ تُلٕنۍ، أمۍ ترٛوو یِہوٚے نظرِ مُبارک، ترٛووُن بر آسمان کُنتھ۔ تہٕ ہُمن گٔے یہِ حالات۔ بِلکُل۔ امہِ پتہٕ کٔرٕکھ کٲمہ، لام بادشاہس نِش ییٚلہِ تِم توٚت وٲتۍ، تٔمِس ووٚنُکھ، دوٚپہس، "یِتھ پٲٹھۍ چھِ حالات، تَتہِ چھُ نفر بِہِتھ، بِلکُل۔ یِمن گوٚو نہٕ برداشت کینٛہہ۔" بِلکُل۔ تہٕ پتہٕ ییٚلہِ سۄ نظر تٔمۍ ترٛٲو آسمان کُنتھ، بِلکُل۔ تہٕ یِمن گوٚو یہِ حالہِ بد۔ دَپوس، "سٲنِس فوجس کیٛاہ کوٚرُتھ؟ ژےٚ کیٛاہ مقصد چھُے؟ پگاہ پوٚت لام بادشاہ یور، کینٛہہ نفر أنِس سۭتۍ۔" دوٚپنس، "میٲنِس فوجس کیٛاہ کوٚرُتھ؟" دوٚپنس، "تِمنٕے نفرن نِش کر وصوٗل، یِم راتھ یوت آسن آمٕتۍ۔" دوٚپنس، "وۄنۍ کیٛاہ زیادٕ کتھٕ کرنہِ؟ ژٕ وَن، تِم بلنا کِنہٕ نہ؟" دوٚپنس، "تِم بلن، یِمن شاہ کھسان آسہِ، یوٚتام ژٕ توٚت واتکھ۔ مےٚ چھےٚ جوے ییٚتہِ أنمٕژ، تہِ اتھ کر کٲمہ، امہِ منٛزٕ آبہٕ ڈبہٕ ہنا اکھ، تِمن ترٲوزِ تریشہِ قطرٕ ٲسس منٛز، یِمن شاہ کھسان آسہِ، یِمن شاہ گوٚمُت آسہِ، تِم گٔے گژھنہٕ سۭتی، یِمن شاہ کھسان آسہِ، تِمن ترٲوزِ تریش ڈبہ اکھ، تِم وۄتھن مَچہِ نِندرِ زن۔" نہ، تۄہہِ نِش یژھو زانُن کہِ جناب حضرت سید صالح سمنانی رحمۃ اللہ علیہ کیٛاہ رشتہٕ چھُ، یِم زن میٖر سید حسین سمنانی رحمۃ اللہ علیہ سٕنٛز یہِ زیارت شریف موجود چھِ ضلع کۄلگٲمِس اندر؟ یِم زن سید صالح سمنانی مےٚ مُقابل ییٚتٮ۪ن کھڑا چھُ وٕنکیٚنس اوسُد بنٛدی منٛز، یُس زن ظٲہِر پٲٹھۍ اوسُد بنٛدی منٛز کھڑا چھُ وٕنکیٚنس، یِم ستھ حضرات، یِم چھِ أمِس شےٚ بٲے سۭتۍ۔ تہٕ زیُٹھ برادر چھُکھ یِہوٚے، سید صالح سمنانی گوٚو یِہوٚے، یِہوٚے حضرات گوٚو سید صالح سمنانی۔ ییٚتہِ چھِ مزید تہِ کینٛہہ یِم چھِ سید محمد حسین سمنانی کۄلگٲمِس پِتٕرۍ بٲے لگان۔ یِم چھِ عموزادہ، یعنی پِتٕرۍ بٲے واتن یِم سید حسین سمنانی صٲبس، کۄلگامہِ کِس بادشاہ سمنانس واتن یِم پِتٕرۍ بٲے۔ وننُک چھُ مےٚ یی عرض کہِ یِمو کٔر پتہٕ کٲمہ، أمۍ لام سٕنٛدۍ بیٚیہِ واپس توٚت نیوٗکھ آبہٕ ڈبہٕ۔ تَتہِ یِمن شاہ کھسان اوس، تِمن ترٛووُکھ آبہٕ قطرٕ، تِم ؤتھۍ مَژِ نِندرِ زَن تھوٚد۔ پگاہ پٔتۍ آیہِ بشایہِ جم، بیٚیہِ سٲری رِشتہٕ دار ہٮ۪تھ، بیٚیہِ آو لامہٕ بادشاہ تہٕ پوٚرُن بس ییٚتہِ۔ أشهد أن محمد رسول الله صلى الله عليه وسلم تسليما۔ یہِ جاے گٔے سۄے جاے، یہِ چھِ کرامت أمۍ سٕنٛزٕے۔ یہِ جاے گٔے سۄے جاے، اَتھ چھُ شفاعت، اَتھ چھِ زٕ صاحب اَتٮ۪ن أنٛدۍ أنٛدۍ بسان۔ دۄن صاحبن چھُنہٕ اَتہِ تعمیٖر کِہیٖنۍ، تِم چھِ اَتھ أنٛدۍ أنٛدۍ اوسُد بنٛدِ منٛزٕے بسان أتتھٕے، اِنشاء اللہ رحمان۔ باقٕے چھِ یِم پانٛژَے صاحب ییٚتٮ۪ن، یِمن زن تعمیٖر چھُ کٔرِتھ۔ بِلکُل۔ وننُک چھُم یی غرض کہِ 774 آیہِ یِم تشریٖف ہٮ۪تھ، 859 کِس دورس منٛز درٛایہِ، مگر ترٛےٚ کامہِ کَرٮ۪کھ یَتھ 80 ؤرین منٛز ییٚتہِ۔ یِم ٲسۍ کرٛٮ۪س تہان تٔتھۍ چُلس پٮ۪ٹھ پاکوان، یَتھ چُلس پٮ۪ٹھ ییٚمہِ چُلُک دٕہ أمۍ لامہٕ بادشاہن وٕچھاو۔ بِلکُل۔ أتھۍ پٮ۪ٹھ ٲسۍ کرٛٮ۪س تہان پاکوان، پننیو اَتھو ٲسۍ کران گۄڈٕ، پتہٕ چھلان، پتہٕ ٲسۍ پاکوان، پتہٕ ٲسۍ میٚژِ میٚژِ کھٮ۪وان۔ تناوُل ٲسۍ سۄے کران تہٕ لذت دار چیٖز کوٚرُکھ بنٛد۔ وٕچھان چھِ اکثر ولی کاملین یِمو جنگلس منٛز یا تنہٲیی کُن جگہ رٔٹمٕژ، سۄ جاے ٲس جنگلن کُنُے۔ یہِ کیٛازِ اوس نہٕ یِہوٚے دَنیو ژۄپٹھٕے، یہِ کیٛازِ اوس نہٕ بدل کانٛہہ علاقہٕ؟ اَتھ منٛز کیٛاہ روزِ تُہُنٛد جواب؟ یہِ اوس نا گاور گام، اوس نا یِہوٚے ییٚتھی۔ بِلکُل۔ ییٚتھی اوس نا گاور گام۔ وٕچھ سا، ٹھوٗکرن ییٚمہِ ساتہٕ کلمہٕ پوٚر، یَتھ ایریاہَس ٲسۍ تِم ٹھوٗکر بسان، ٹھاکر۔ بِلکُل۔ ییٚلہِ ٹھاکرن کلمہٕ پوٚر، پتہٕ کیٛاہ ووٚتھ سُے پانے بۄن۔ بِلکُل۔ بنیو بۄنہٕ کَن ٹنٛگہٕ پورہ۔ تہٕ یِم زَن راٹھور ٲسۍ، تِمو ییٚلہِ کلمہٕ پوٚر، یہِ اوس یہِ ایریا چھوٚنُے تہٕ چھوٚتُے۔ یَتھ چھُ شوٗب یِموٕے حضراتو سۭتۍ وٕنکیٚنَس۔ پتہٕ گٔے تِم بۄن تہٕ کوٚرُکھ بۄنہٕ کَن، یہِ حظ یہِ ہیوٚتُکھ، مطلب، أتھی بسے پتہٕ۔ بِلکُل۔ ژۄپٹ ٹنٛگہٕ پورہ یَتھ وَنان چھِ۔ تہٕ گاور گام گوٚو کنسل۔ یَتھ چھُ ناو اَتھ گاور گامَس پٮ۪ٹھ کَن وٕنکیٚنَس سید صالح سِمنٲنی۔ بِلکُل۔ یَتھ چھُ وَننٕے دوٗرِ پٮ۪ٹھٕ، بہٕ گژھَے سۭتۍ سالُن آز۔ یہِ چھُ زانُن کہِ یُس ییٚتہِ ناگ چھُ موٗجوٗد، یِتھ کٔنۍ زَن لُکَن ہُنٛد تہِ چھُ وَنُن، تہٕ اَتھ آبَس منٛز چھُ واریاہ شفاعت۔ یِتھ کٔنۍ زَن واریاہَن نِش چھُ یہِ آشکار تہِ۔ اَتھ پٮ۪ٹھ چھِ دۄہ واتان لُکھ یہِ ترٛیش دام نِنہٕ خٲطرٕ۔ یہِ ووت طرفاتن یہِ آب، یہِ ووت ہارِ پربت یہِ آب، یہِ ووت دُنیاہس یہِ آب، یہِ ووت دِلہِ بمبے یہِ آب، یہِ ووت سرینگر یہِ آب، یہِ گوٚو لیہہ لداخ یہِ آب۔ یتھ تہِ، ییٚمِس تہِ کُنہِ تہِ قٕسمُک کانٛہہ تہِ تکلیٖف اوس آز تامتھ، تٔمِس بنیو سعادت، تٔمِس بنیو شفاعت، بِلکُل۔ بوسالت جناب حضرت سید صالح سمنانی، یِمنٕے اولیاء کرامن ہٕنٛدِ برکت سۭتۍ۔ بِلکُل۔ سوٗز خۄدایَن تِمن شفاعت، تِمن بٮ۪مارن۔ وَنُن چھُ کہِ یہِ ہسا چھُ اَپُز، یہِ ناگ اَتٮ۪ن یَتھ منٛز شفاعت چھُ، یہِ ہسا چھُ اَپُز واریاہَن۔ یہِ ٲس زبان تَمہِ ساتٕچ، ییٚمہِ ساتہٕ یِمن کٲشِر پٲٹھۍ، مطلب، یِم آمٕتۍ چھِ حضرات یوٚت۔ پتہٕ ییٚمہِ ساتہٕ سانوٕے گۄناہو ہیوٚل کوٚر، پتہٕ اوس یہِ گوٚمُت۔ بِلکُل۔ گژھان۔ اَتھ چھُ وٕنکیٚن تہِ کُنہِ تہِ ٹایمہٕ یِمو أسۍ، اَتھ چھُ وٕنکیٚن تہِ یِتھ پٲٹھۍ ژٲنٛگِس منٛز تِلہٕ سرٛیٚہہ آسہِ، أڑ پاو سمجھوا، کِلوٗ سمجھوا، تِژٕے ہن باسنس تل یِوان۔ مگر شرط چھُ اَتھ یُتُے کہِ اگر أسۍ آبہٕ بالٹی اَتھ یورٕ ترٛاوو، پتہٕ تُلو آبہٕ بوتل اَمی منٛز۔ شرط بنیو یی۔ کیٛازِ؟ أسۍ ترٛاوو آبہٕ بوتل یورٕ کن، اَتھ ترٛاوو، اَتھ منٛز کرو مِکٕس أسۍ۔ کیٛاہ آیہِ سمجھ؟ اَتھ گوٚو نا مِکٕس، اَتھ منٛز چھٹانگ چھُ یا پاو چھُ پانَے۔ اَتھ کرو أسۍ مِکٕس، اَتھ گوٚو مِکٕس، شفاعی کٲمِل چھُ بنان۔ ییٚتہِ چھُ اِنشاء اللہ دستِ شفاعت۔ یِہُنٛد اوس یہِ سوال کہِ ییٚلہِ اَسہِ اَمہِ برونٛہہ یُس پروگرام چلو ییٚتہِ، الحمدللہ تَتھ پٮ۪ٹھ روٗد لُکن ہُنٛد تہِ واریاہ ماے محبت تہِ۔ کینٛژن لُکن اوس یہِ ووٚنمُت کہِ اَتھ ہسا چھُ یِوان آب ترٛاونہٕ، اَتھ ہسا چھُ یِوان، یہِ ہسا چھُ اَپُز اَتٮ۪ن، بِلکُل، بِلکُل، یا اَتھ منٛز چھُنہٕ۔ أسۍ رلاوو آب اَتھ، أسۍ رلاوو اَتھ آب۔ یعنی اَتٮ۪ن اَتھ کُلِس منٛز ہسا چھُ یِوان آب ترٛاونہٕ۔ أسۍ رلاوو اَتھ آب، أسۍ رلاوان اَتھ آب۔ أسۍ چھِ رلاوان اَتھ آب۔ بِلکُل۔ آ، بِلکُل، بِلکُل، رلاوان چھِ أسۍ آب۔ أسۍ کَس دِمو اَکھ بوتل آب نیرِ اَسہِ، یا کِلوٗ آب تہِ نیرِ اَسہِ کُنہِ ساتہٕ، أسۍ کَس دِمو پَتہٕ؟ لہذا چھُ دستِ شفاعت چلان۔ اَتہِ چھُ حضراتن ہُنٛد اَتھ منٛز جویِن، دۄن صاحبن ہُنٛد، تہٕ بیٚیہِ چھِ ییٚتٮ۪ن قۄدرٔتی ستھ حضرات سٔمتٕے سٲری، یَتھ چھُ آبِ شفاعتٕے وَنان، ییٚتہِ چھُ شفاعت ضروٗری بَنان۔ اِنشاء اللہ الرحمن، آزمائش بھی کرو، آزمٲیش کٔر تہِ واریاہو، دُنیاہن کٔر تہِ اَتھ پٮ۪ٹھ آزمٲیش، شفاعی کٲمِل بَنیو سارنٕے، یِم تہِ آز تامَتھ یوٚت آے، ترٛیش نِیَکھ اَمہِ منٛز، تِمن بَنیو شفاعت۔ پَتہٕ چھُ الف بے جیم دال، أسۍ ہٮ۪کو نہٕ تَتھ پٮ۪ٹھ کٕہٕنۍ گُلوسوز تھٲیِتھ۔ ییٚمِس مرضی آسہِ، سُے نِیِن، ییٚمِس نہٕ مرضی آسہِ، تٔمِس چھُنہٕ یورٕ زارٕ پار اَسہِ کَرُن کینٛہہ، ژٕ نہِ تہٕ اَمہِ خٲطرٕ۔ آب کھسان؟ ہو۔ تَمہِ ہیوٚر چھا آب کھسان اَتھ؟ نہ، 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 تَمہِ ہیوٚر نہٕ کینٛہہ، تَمہِ ہیوٚر نہٕ کینٛہہ۔ أسۍ ہٮ۪کان چھِ اَتھ مِکٕس پَتہٕ وٕچھان کہِ آز حظ تۄہہِ پانَس کینٛہہ وٕچھمُت کُنہِ ساتہٕ ییٚمہِ آبہٕ سۭتۍ شفاعت میلیو؟ گۄڈٕنیُک شفاعت چھُ یِہوٚے، ییٚمہِ ساتہٕ بہٕ دُنیٲیی ڈاکٹرو کوٚرُس رِجٮ۪کٹَے ییٚتہِ۔ تَمہِ پَتہٕ ییٚلہِ بہٕ یوٚتُے آس ییٚتھۍ صحنہِ پاکَس منٛز، یَتھ صحنہِ پاکَس منٛز بِہِتھ آس، مےٚ ترٛٲو عرضی ییٚتٮ۪نَس۔ ییٚمہِ ساتہٕ مےٚ ییٚتٮ۪ن ترٛیش دام چیوٚو، اَتھ منٛز مُستعملی ٲسا، کیٛاہ ٲسا، کِتھ پٲٹھۍ ٲسا، مےٚ چیوٚو اَکُے ترٛیش دام، ڈاے دۄہ گٔے آدھا، مےٚ اوس سٮ۪س پٔتۍ کِنٮ۪تھ، مےٚ اوس کوٚب درٛامُت، یِتھ پٲٹھۍ اوسُس بہٕ پَکان تَمہِ ساتہٕ۔ بہٕ گوس کھڑا۔ بحُکمِ خۄدایہِ سۭتۍ، اولیاء کرامن ہٕنٛدِ وساطتہٕ سۭتۍ ییٚمی دربارٕ گوس بہٕ کھڑا۔ ییٚتہِ کہِ زن وٕچھان چھِ أسۍ ییٚمیُک تعمیٖرات وغیرہ یا لُکن ہُنٛد یُن گژھُن کمہِ حساب چھُ روزان وقتس سۭتۍ سۭتۍ؟ ییٚتہِ چھُ زبردست، زبردست یُن گژھُن گژھان۔ خاص کر چھُ ییٚتہِ برٛٮ۪سوار لگان، برٛٮ۪سوارِ دۄہٕے چھُ دُنیا یِوان یور۔ باقٕے چھُ ہُتھ پٲٹھۍ باقٕے ستن دۄہن کم کمٕے یِوان، مگر برٛٮ۪سوارِ چھُ ہجوٗم زبردست یوٚت واتان۔ یِمو تہِ یہِ ترٛیش نی، یِمو تہِ یہِ آب نیوٗ، تِمو ازموو تہِ، تِمن شفاعت تہِ بنیو، مےٚ سان بنیو تِمن لوٗکن برابر شفاعت۔ انشاء اللہ الرحمن، اتھ ہٮ۪کو نہٕ أسۍ کٕہٕنۍ زور کٔرِتھ۔ الف بے جیم دال ہیٚکہِ کینٛژھا تہِ ؤنِتھ، تتھ پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ زور کٔرِتھ کِہیٖنۍ۔ پتہٕ گوٚو انشاء اللہ اسہِ چھُ بنان شفاعت، أسۍ چھِ توقعی۔ محترم، یہِ وٕچھِو تُہۍ ییٚمہِ زیارت شریٖفٕچ توٲریٖخ تہِ مزیٖد۔ تہٕ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ کرو یہِ شعر تۄہہِ برونٛٹھ کَنہِ پیش کہِ گۄپھِ گۄپھِ کران ؤلی چھِنہٕ سپدان، تیٚلہِ نوٗلَس تہٕ گگرَس چھِ تٔتھۍ منٛز جاے۔ سرٛان سرٛان کران پاکھ چھِنہٕ سپدان، تیٚلہِ وۄدُر تہٕ گٲڈ چھِنہٕ آبہٕ مٔنٛزۍ کھسان۔ ناظرین، یہِ وٕچھِو تۄہہِ بزمِ تواریٖخُک اکھ نشست، یُس زن سید صالح سمنانی رحمتہ اللہ علیہ، یُس زن زیارت شریٖف منٛز تہٕ ضلع کۄلگٲمِس سۭتۍ وابستہٕ تھاوان چھِ۔ سٲنۍ کوٗشِش یِہوٚے روزان وادی کٔشیٖرِ منٛز یِم تہِ ولی کاملین چھِ، یِم تہِ صوٗفی کرام چھِ، یِہنٛز کرامات، یِہنٛز حالاتِ زندگی تۄہہِ تام واتناونٕچ مُمکِن کوٗشِش کران چھِ بزمِ تواریٖخ کِس یَتھ پروگرامَس منٛز، یَتھ نِشستَس منٛز۔ مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت تہٕ پسنٛد یِنَس سۭتۍ سۭتۍ زیادٕ سے زیادٕ لُکَن تام واتناونٕچ کوٗشِش کرُن تہٕ مزیٖد تہِ یارَن دوستَن تام ٲس یِہوٚے اطلاع، کینٛہہ سوال ٲسۍ کھڑا گژھان ییٚمہِ ناگَس مُتعلق یا ییٚمہِ زیارت شریٖف کہِ حوالہٕ، ییٚمہِ علاقہٕ کہِ حوالہٕ۔ تہٕ مےٚ چھِ وۄمید کہِ تۄہہِ آسن تِم سوالاتَن ہُنٛد جواب آسہِ تۄہہِ یِمَن بُزرگَن نِش میلیومُت۔ تہٕ روٗزِو مزیٖد جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر وعافیت پننٮ۪ن گرن منٛز۔ تہٕ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم۔ السلام علیکم۔